بہٕ چھُس کران ترٛیٚیِم عواری سُنٛد ذِکِر، زاہد جی محمد، زاہد غلام محمد۔ زاہد غلام محمد زاے نوِ سرینگرٕ تہٕ کٔرٕکھ اسلامیہ کالجس منٛز ساینسس منٛز گریجویشن۔ پتہٕ کوٚرُکھ انگریز ادبیاتس منٛز کشمیر یونیورسٹی منٛز ایم اے۔ زاہد صٲب چھِ بُنیٲدی لِکھٲرۍ تہٕ ادیٖب۔ یِمو لیچھِ واریاہ کہانی کٲشرِس تہٕ انگریزیس منٛز، مگر ناو کموو یِمو صحافتس منٛزٕے۔ یِہِنٛدۍ لیکھ تہٕ آرٹیکل چھِ مقٲمی تہٕ بیروٗنی اخبارن تہٕ جرنلن منٛز لگاتار تہٕ مُسلسل چھپان۔ یِم چھِ مُختٔلِف سیٲسی تہٕ سمٲجی مسلن ہٕنٛز کوٗچ نٔنۍ کڑان، ییٚمہِ تل ننان چھُ زِ یِم کۭژاہ سٔنۍ نظر چھِ مُختٔلِف مسٲیلن مُتعلِق تھاوان۔ یِہِنٛدۍ لیکھ تہٕ آرٹیکل چھِنہٕ صرف تہٕ محض صحافیانہٕ آسان، بلکہِ تِمن منٛز چھِ اکھ ادیبانہٕ شان تہِ آسان۔ یِمن چھِ اردو تہٕ انگریزی زبٲنۍ پٮ۪ٹھ یکسان دسترس حٲصِل۔ یِم چھِ سٲنۍ بے باک تہٕ ایماندار کالم نویس، مصلحتو نِش بالکل منزہ تہٕ پاک۔ بہٕ چھُس جناب اصغر سمون صٲبَس گُزٲرِش کران زِ تِم کرن یہِ ترٛیٚیِم اعزاز تِمن عطا۔ زاہد غلام محمد۔ صدر محفل پروفیسر رحمان راہی صٲب، ڈویژنل کمشنر صٲب، رفیع صٲب، باقی دوستو، حضرات، السلام علیکم ورحمۃ اللہ۔ بہٕ کیٛاہ وَنہٕ اَتھ زرگرَس مُتعلِق؟ یہِ اوس لۄکُٹ اِنسانا اَکھ، اَکھ معموٗلی نوعیتُک اَکھ کالم نویٖس اَکھ، یُس پَنُن پَتھ کال دۄہراوان چھُ، ناسٹیلجیا کہِ ذٔریعہٕ تۄہہِ پَنُن بَچپَن پاوان یاد چھُ، أسۍ کٕم ٲسۍ، کِتھۍ ٲسۍ، کیٛاہ ٲسۍ۔ یا بہٕ چھُس کٔشیٖرِ مُتعلِقٕے زیادٕ لیکھان، چاہے سُہ کٔشیٖرِ ہِنٛدۍ اخبار آسن، عرب نیوز آسہِ، نیو یارک ٹایمز آسہِ، یا کانٛہہ تہِ بین الاقوٲمی اخبار آسہِ۔ میٛٲنۍ کوٗشِش چھِ آسان کہِ بہٕ کَرٕ پنٛنہِ مُلکٕچ، پنٛنہِ قومٕچ باوَتھ کہِ اَسہِ کیٛاہ چھُ گُزران، أسۍ کَتٮ۪تھ چھِ۔ احد زرگر چھُ سٮ۪ٹھاہ تھدِ پایُک شٲعر۔ فقیٖر گوٚو ٲسۍتھٕے، فقیٖر تہِ چھِ واریاہ آسان، مگر ییٚمہِ ساتہٕ اِنسان احاطہٕ چھُ کران پٔتمٮ۪ن، ییٚمہِ ساتہٕ صوٗفی شٲعرن کُن نظر چھُ وٕچھان، ساروی کھۄتہٕ تھدِ تھوٚد چھُ آسان۔ أمۍ سُنٛد مِسٹِسِزمٕے نہٕ، بلکہِ أمۍ سُنٛد سِمبالِزم چھُ تیوٗت پاورفُل کہِ یِتھ پٲٹھۍ وٕنۍ ییٚتٮ۪تھ اکیڈمی ہٕنٛدۍ سابق سربراہ منصوٗر ٹیگ صٲبن ووٚن کہِ أسۍ چھِنہٕ شاید کرٛٹِسِزمہٕ کِس تَتھ پوزِشن پٮ۪ٹھ وٲتۍمٕتۍ، ییٚتٮ۪تھ زَن اِویلویٹ أسۍ کَرون، ییٚتٮ۪تھ أسۍ اِویلویٹ کَرو زرگر صٲبٕنۍ شٲعری۔ مےٚ تہِ کَرے کوٗشِش بہٕ سَمجھٕ زرگر صٲب، مےٚ آو نہٕ سَمجھ کینٛہہ۔ اَکھ چھُ یِہوٚے کہِ بہٕ ہیوٚکُس نہٕ تَتھ، اَتھ چھِ وَنان کہِ one has to grow to a level to understand a particular person، أکِس خاص اِنسان سُنٛد، أکِس خاص شٲعر سُنٛد معیار زاننہٕ خٲطرٕ گژھِ تیوٗت تھزر آسُن۔ سُہ تھزر گژھِ آسُن، بہٕ گژھٕ تَتھ لیولہِ پٮ۪ٹھ آسُن، ییٚتٮ۪تھ بہٕ سُہ انڈرسٹینڈ کرٕ۔ سُہ ہیوٚک نہٕ مےٚ منٛز حٲصِل کٔرِتھ کینٛہہ، مےٚ چھُنہٕ تیوٗت علمٕے، مےٚ چھَنہٕ تیٖژ بصارتٕے کہِ بہٕ ہٮ۪کَن احد زرگر ہیوٗ تھدِ پایُک شٲعر، تٔمۍ سُنٛد سِمبالِزم، تٔمۍ سٕنٛدۍ تِم استعار، باقٕے چیٖز سَمجھِتھ حظ۔ مگر اَکھ کَتھ یۄس مےٚ بَڑٕ مٔدٕر لٔج، سُہ گوٚو، تِمو چھُنہٕ زِندگی منٛز کُنہِ تہِ سرکٲرۍ فنکشنس منٛز شموٗلیت کٔرمٕژ حظ۔ نہ چھُ تِمو کانٛہہ تہِ خلط سرکارُک تسلیٖم کوٚرمُت۔ موسٹلی آسان اَتھ وَنان کہِ یہِ اوس صوٗفی منُش، تَوَے اوسُس یہِ کَران۔ مگر مےٚ نی اَتھ اَکھ ڈِفرنٹ اِنٹرپریٹیشن اَکھ۔ مےٚ نی اَتھ، مےٚ پیوٚو یاد، أمِس چھِ اُستاد روٗدمٕتۍ ابتداہَس منٛز مولوی احمد اللہ صٲب تہٕ مولوی عتیق اللہ صٲب۔ اقتدار ٲس بائی پراکسی آمٕژ، بائی فراڈ آمٕژ، تہٕ تَمیُک رَٹہِ ہا سُہ خلعت۔ تہٕ مےٚ آو ذہنَس منٛز یی، یعنی تَتٮ۪تھ چھُس بہٕ وٕچھان کہِ مطلب ییٚمہِ ساتہٕ زَن اِنسان چھُ وٕچھان، یِم زَن اَسہِ لُکھ چھِ آسان، یِمَن زَن بیٛاکھ غٲلِب چھُ آسان سَپُدمُت، تِمَن منٛز چھِ پٔزۍ پٲٹھۍ نیران کینٛہہ نفر۔ گۄڈٕ یُس زَن یہِ غٲلِب چھُ آسان، یہِ چھُنہٕ دِوان تۄہہِ سونٛچنٕچ مہلت۔ یعنی ایڈورڈ سعید چھُ وَنان، دَپان، یُس یہِ غٲلِب قوم چھُ آسان، یِمو یہِ مغلوب چھُ آسان کوٚرمُت، سُہ چھُنہٕ أمِس وَنان کہِ یہِ مہٕ کر ژٕ کٲم۔ مگر سُہ چھُ أمۍ سُنٛد مٮ۪نٹَل فریم ؤرٕک یِتھ پٲٹھۍ کران، یہِ چھُ، اگر سُہ صحافی آسہِ، سُہ چھُ تِتھ پٲٹھۍ کران صحافت کہِ سُہ چھُ سیلف سینسرشِپ کران، یا سُہ چھُ بنان بد سازندر۔ سُہ سرکٲرۍ افسر آسہِ، سُہ سرکٲرۍ افسری نٮ۪بر آسہِ، سُہ چھُ بنان بد سازندر۔ أمۍ سُنٛد تہِ، کیٛازِ یہِ چھُ أمِس مٮ۪نٹَل اورینٹیشن گژھان یہِ۔ اَتٮ۪تھ آو مےٚ لَبنہٕ کہِ احد زرگر چھُ پٔزۍ پٲٹھۍ 20مہِ صدی منٛز تہٕ 21مہِ صدی تانٮ۪تھ، آز تام وَنہٕ بہٕ، ساروی کھۄتہٕ بوٚڑ شٲعر، اہم تریٖن شٲعر، عزتُک شٲعر، ییٚمۍ پننہِ ڈگنِٹی، پننِس عزتس تھپھ کٔر، اَوٕ موٗجوٗب کہِ تٔمِس ٲس یہِ انڈرسٹینڈنگ۔ بہٕ چھُس یِمن لفظن سۭتۍ تُہُنٛد شُکریہ کران۔ السلام علیکم۔